پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت چھُ کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی دباونہٕ باپتھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتی فوجچہِ قتل و غارت گری تہٕ ظُلم و ستمہٕ کٮ۪ن مابقی ظٲلمانہٕ حربن سۭتۍ سۭتۍ یچھ سامرٲجی منصوٗبہٕ تہِ آزماونہِ لوٚگمُت۔ مودی حکوٗمتُک مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز سٹیٹ انویسٹیگیشن ایجنسی ناوٕ کِنۍ بیٛاکھ ادارٕ قٲیِم کرنُک مُدعا تہٕ مقصد چھِ کٲشرٮ۪ن آزٲدی پسند لوٗکن خلاف اپُز مُقدِمہٕ درٕج کٔرِتھ تحقیق تہٕ تفتیش کرنہٕ کہِ بہانہٕ حریت پسند کٲشِرۍ ظُلم و جبرٕکۍ نشانہٕ بنٲوِتھ حقِ خود ارادیت کہِ مطالبہٕ نِش دستبردار کرٕنۍ۔ بھارتُک 9 لچھ قٲبض فوج، بھارتی خفیہ ادارٕ تہٕ بھارتٕچ نیشنل انویسٹیگیشن ایجنسی گٔے مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی دباونس منٛز مُکمل پٲٹھۍ ناکام۔ وۄنۍ حد روٚس اختیاراتو سۭتۍ لیس سٹیٹ انویسٹیگیشن ایجنسی ہٕنٛدِ ذٔریعہٕ چھِ مودی حکوٗمت کٲشرٮ۪ن ہیٖلن بہانن تحت نَیہِ انداز تختِ مشق بناوُن یژھان۔ مگر مودی حکوٗمتُک یہِ نوٚو سامرٲجی منصوٗبہٕ تہِ سپدِ کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی دباونس منٛز ناکام، تِکیازِ کٲشِرۍ چھِ فکری، ذہنی تہٕ جسمٲنی لحاظ بھارتہٕ کٮ۪ن ظُلم و جبر تہٕ سامرٲجی حربن ہُنٛد مُقابلہٕ کرنہٕ باپتھ تیار سپٕدمٕتۍ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ 500 کھۄتہٕ زیادٕ مزارِ شہدا آباد سپٕدمٕتۍ۔ پرٛٮ۪تھ کُنہِ گرُک کانٛہہ نتہٕ کانٛہہ فرد چھُ یا تہِ شہید کرنہٕ آمُت، نتہٕ گرفتٲری پتہٕ لاپتہ کرنہٕ آمُت۔ ساسہٕ بٔدۍ کٲشِرۍ چھِ یِم بھارتی قٲبض فوجن دگہٕ مارٕکۍ نشانہٕ بنٲوِتھ ہمیشہٕ ہمیشہٕ باپتھ معذوٗر بنٲوۍ۔ کۭتیاہن کٲشرٮ۪ن ہٕنٛزن أچھن ہُنٛد گاش تامَتھ آو پیلٹ گن چھرو سۭتۍ دۄنوَن نِنہٕ، یہِ گرٛنٛزس منٛز اننُے چھُ مُشکِل۔ پرٛٮ۪تھ دۄہ چھُ کانٛہہ نتہٕ کانٛہہ کٲشُر فرضی جھڑپہِ ہٕنٛدِ بہانہٕ شہید کرنہٕ یِوان۔ کنکریٹ بنکر تہٕ جایہِ جایہِ ٹھٔرۍ تھٲوِتھ چھِ کٲشرٮ۪ن ہُنٛد لسُن بسُن تہٕ آزادانہٕ طور پھیرُن تھورُن تام کرٛیوٗٹھ تہٕ مُشکِل بناونہٕ آمُت۔ مگر تمام تر ظُلم و ستم تہٕ یچھ سامرٲجی منصوٗبہٕ آزماونہٕ باوجوٗد چھِنہٕ کٲشِرۍ پننہِ حقِ خود ارادیت کہِ مطالبہٕ نِش دستبردار سپدنہٕ باپتھ تیار۔ تاہم عالمی برادری پزِ بھارتہٕ کٮ۪ن یچھ تہٕ ناپاک حربن ہُنٛد نوٹس ہٮ۪تھ کٲشِرۍ بھارتی ظُلم و ستمہٕ نِش بچاونہٕ حوالہٕ پنُن عملی کردار ادا کرُن۔